نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ناظرين كرام السلام عليكم ورحمة الله وبركاته. مطالعہ قرآن کے سلسلہ جاری اڈلٹ قرآنک ایجوکیشن پروگرام کے اہتمام سے بیٚیہِ تہنٛد بھرپوٗر تعاون سۭتۍ تہٕ أسۍ آز پران انشاء اللہ تعالیٰ 18 سپارِ ہُنٛد سورہ التغابن آیت نمبر 7 ورس نمبر 7 پٮ۪ٹھ. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. شروع اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ یُس نہایت مہربان ساروی کھۄتہٕ بوٚڑ رحم کرن وول چھُ. زعم الذين كفروا يم حقس انكار كرن وش گمان كرن ان لن يبعثوا كي زنم هرگز تي ان پگا مري زند كرن قل تو فرمو يمن النبي صلى الله عليه وسلم بلا كيا جن و ربي مينس پروردگار قسم لا تب اسن ضرور ضرور يو تو تلن ين مرن پت زند كرن ثم لا تنبئن تم پت يو تو با خبر كرن بما عمل تم تمہِ نِش کینٛژھا تُہۍ دُنیاہَس منٛز عملہٕ کَران ٲسِو. وَدالِ کَل اللہ یسیٖر تہٕ اللہ تعالیٰ ہَس خٲطرٕ چھُ یہِ بِلکُل آسان. فَآمِنُوا بِاللہ بَس بہتر چھِ أتھۍ منٛز کہِ تُہۍ أنِو ایمان اللہ تعالیٰ ہَس پٮ۪ٹھ وَرسوٗلِ بیٚیہِ تٔمۍ سٕنٛدِس رسول صلی اللہ علیہ وسلم پٮ۪ٹھ وَنوٗرِ لدی انزلنا بیٚیہِ تَتھ نوٗرَس پٮ۪ٹھ یُس زَن اَسہِ نٲزِل کوٚر یعنی قُرآن. وَاللہ بِما تعملون خبیٖر بیٚیہِ چھُ یہِ اللہ تعالیٰ باخبر تَمہِ نِش کینٛژھا تُہۍ کَران چھُو. یوم تمہِ دۄہ تصوُر کٔرِو یجمعکم لیوم الجمع ییٚمہِ دۄہ زَن سُے اللہ تعالیٰ تُہۍ جمع کٔرِو تَمہِ عظیٖم تہٕ بَڑِ اجتماع کہِ دۄہ. ذالِکَ یوم التغابن یہِ آسہِ دۄہ ییٚمہِ دۄہ زَن ہار تہٕ جیٖتُک فٲصلہٕ گژھِ زیننُک تہٕ ہارنُک فٲصلہٕ یا نفع تہٕ نۄقصانُک فٲصلہٕ ییٚمہِ دۄہ گژھِ. وَمَن یوٗمِن بِاللہ وۄنۍ یُس تہِ ایٖمان اَنَن وول آسہِ اللہ تعالیٰ ہَس پٮ۪ٹھ وۄنۍ یہِ عمل صالحہ بیٚیہِ تٔتھۍ سۭتۍ آسہِ رٕژ عملہٕ کَرَن وول تہِ یہِ کَفِر اَنہُ صحیح آتہِ سُہ سُے خۄدا کَرِ تٔمِس نِش دوٗر تٔمۍ سٕنٛزٕ بُرٲیی غلطی. وۄنۍ یُد کھِل ہُہ جنات بیٚیہِ کَرِ تٔمِس داخل تِمَن باغَن منٛز تجریٖمَن تحت نہر یِمو مٔنٛزۍ نہرٕ تہٕ جۄیہِ آسَن رَوان دَوان. خالِدیٖن فی عبدا یِمَن باغَن منٛز تِم روزَن ہمیشہٕ تہٕ ہمیشہٕ خٲطرٕ. ذالِک الفوز العظیم تہٕ یِہوٚے چھِ تھٔز تہٕ بٔڑ کامیٲبی. والذین کفروا وۄنۍ یِمو لُکو حقَس اِنکارٕے کوٚر. وۄنۍ کَتھ دَپو بیٚیہِ آیات نہ بیٚیہِ جُٹھلٲوِکھ سٲنۍ آیات اولائکہ اصحاب النار تِمَے چھِ جہنمَس گژھن بٔلۍ. خالِدیٖن فیہا یَتھ منٛز تِم ہمیشہٕ روزَن وۄنۍ بیٚیہِ اصل مصیٖر تہٕ یُس بدتریٖن ٹھِکانہٕ چھُ روزنُک. صدق اللہ العظیٖم. اَکہِ پھِرِ دِمو یِمَن آیَتَن أسۍ بیٚیہِ نظر سورہ التغابن آیت نمبر 7 پٮ۪ٹھ ؤرس نمبر 7 پٮ۪ٹھ برونٛٹھ کُن. بسم اللہ الرحمن الرحیم. زعم الذین کفروا یِم حقَس اِنکار کَرَن وٲلۍ چھِ یِم چھِ گُمان کَران اَن لَنۍ یوٚب آسو زِ ہرگِز یِن نہٕ یِم بیٚیہِ تُلنہٕ یعنی مٔرِتھ زِنٛدٕ کَرنہٕ. کُل تُہۍ فرمٲیِو یِمَن بَلا کیٛازِ نہٕ وَ رۄبی میٛٲنِس پَروردِگار سُنٛد قسم لَتُب اَسُن ضروٗر یِیو تُہۍ تُلنہٕ. سُہ مہ لَتو نہ بہِ اوٚن نہ بہِ ما عمل تِم تَمہِ پَتہٕ یِیِو تُہۍ باخبر کَرنہٕ تَمہِ نِش یہِ کینٛژھا تُہۍ عملہٕ دُنیاہَس منٛز کَران ٲسِو. وَ ذالِکَ اللہ یسیٖر تُہۍ چھُ اللہ تعالیٰ ہَس خٲطرٕ بِلکُل آسان. فَآمِنُوا بِاللہ بَس أنِو ایٖمان اللہ تعالیٰ ہَس پٮ۪ٹھ وَرسوٗلِ بیٚیہِ تٔمۍ سٕنٛز رسول صلی اللہ علیہ وسلمَس پٮ۪ٹھ وَنوٗرِ لدی انزلنا بیٚیہِ تَتھ نوٗرَس پٮ۪ٹھ یُس زَن اَسہِ نٲزِل کوٚر. وَاللہ بِما تعملون خبیٖر بیٚیہِ چھُ اللہ تعالیٰ باخبر تَمہِ نِش یہِ کینٛژھا تُہۍ کَران کرٛاوان چھُو. یوم تَمہِ دۄہُک تصوُر کٔرِو یجمعکم لیوم الجمع ییٚمہِ دۄہ زَن سُے اللہ تعالیٰ تَمہِ عظیٖم تہٕ بَڑِ اجتماع دۄہ تۄہہِ سارنٕے اِکوٹہٕ جمع کَرِ. ذالِکَ یوم التغابن یہِ آسہِ نفع تہٕ نۄقصان ظٲہِر گژھنُک دۄہ یا زِ ہار تہٕ جیٖتُک فٲصلہٕ سَپدنُک اورُک دۄہ آسہِ. وۄنۍ یوٗم بِاللہ وۄنۍ ییٚمہِ تہِ ایٖمان چھُ اوٚنمُت اللہ تعالیٰ ہَس پٮ۪ٹھ وۄنۍ یہِ عمل صالح بیٚیہِ چھُ رٕژ عملہٕ کَران یہِ کَفِر اَنہُ صحیح آتہِ سُے اللہ تعالیٰ کَرِ تٔمۍ سٕنٛز بُرٲیی تٔمِس نِش دوٗر یا مِٹاوِ تٔمۍ سٕنٛز تِم خطا غلطی. وۄنۍ یُد کھِلو جنات بیٚیہِ کَرِ تٔمِس داخل تِمَن باغَن منٛز تجریٖمَن تحت نہر یِمو مٔنٛزۍ نہرٕ تہٕ جۄیہِ آسَن رَوان دَوان. خالِدیٖن فی عبدا یِمَن باغَن منٛز تِم روزَن ہمیشہٕ تہٕ ہمیشہٕ خٲطرٕ.
ذلك الفوز العظيم يهج برد تهز كاميبي والذين كفروا بي ملوكو زانت منت حقس انكار كور وكذبوا بآياتنا بجتلوك سان آيات تعليمات احكامات أولئك أصحاب النار تم في جهنم ازغسن ويل خالدين فيها يتمزدهم هميس روزن وبئس المسجد بيزن بدترين ठिकान या जायच रोजनच सदक अल्लाहुल अजीम मुकरारे सूरह अत्तगावन तमची छ आज के आयत परन आयत नंबर 7 पर यतमजन जिंदगी बारे मौतस मुतलक बयान सबदान छ कि यमदन काफिर छ मुनकर छ मुलहिद छ यमन अल्लाह तआला पर यकीन छ तो तो सुच तुम तंग नतीस जिंदगी बारे मौतस पर तुम ईमान कीन तो तुम फिमन पाने दावा करन जामा को दावा करन या गुमान करन इन फिर दावा करन तुम कम लोग अल्लाह दीन काफर ये मुझे हक से इनकार कर इनकार कर करन को कुरान से मुताबिक अल्लाह तआला से ज्यादा जात से इनकार करन न जात से इकरार करन तो मगर तुम से अजमत से कुदरत से ताकत से इनकार करन तो زامل لذین کافر دعوا کر یا دعواش کران تم لوگ یہ موزن حق کس پیغام اس مکمل طور انکار کر کہ تم سے وانا دعوا کیا کرنا اللہ یبعثو کہ ہرگز ان تم بیتن زندہ کرنا مرنا پت مراد مرنا پت ان زندہ کرنا کل تو فرمائے میں نبی صلی اللہ علیہ وسلم تو فرمائیں بلا کیا جن و ربی میں اس پروردگار سن قسم لتب اسنا ضرور ایو تو تلن ضرور ایو تو مرت بے زند کرن ثم اللہ تو نبی انہ بی معامل تم تم پت ایو تو باخبر کرن تم نیس کی کیا ساتو آمال دنیا اسمز کران اسم وذالک اللہ یسیر تو چھ اللہ تعالی سن کرتو چھ اک آسان عمل یہ نسی زندگی بعد موت ادھر بنیدی تو سور چھ سو اجاگر ایمان کرن تو یہ مت انکار کران چھ تو تہذ حقیقت واضح کرنا کہ تم سے اندازن تو اٹکلن ہندس بنیاد پر تم نش ثبوت کھ تحقیق یہ ثابت کرنے خاطر کہ مرنے پت کیا ہکن کھان زندہ سپدت یہ انداز اٹکل تو گمان ہند تم پہ تھی بنیاد پہ دعوت کر بلن بالا یعنی اتن تھریٹیکل بیس نہ پریکٹیکل اتن کھا بنیادی تو بے بنیاد مفروضن پر مبنی یم زن عقید تھمت تمہ پتہ ونان مرت کر خدا زندہ کہین تو تھی بنیاد پر بنیاد تمس کمزور ام یم چیز مگر دعوی کر سٹھا بلند تک سٹھا بوڑ دعوی اللہ یا بس اللہ یبسو کہ اللہ یبسو کہ ان تم ہرگز بے زندہ کر دعوی یوتا کر حالانکہ یہ چھ حق یہ علمی تحقیق اس پر مبنی بلکہ حقیقت یہ کہ اللہ قرآن اللہ تعالیٰ سن کلام سوچ خالق سوچ مالک سوچ بناون وول سوچ موت دن اس میں قرآن ونان بار بار کیف تکفرون باللہ تو کتنا ہے کہ اللہ تعالیٰ سے انکار کر تم سن عظمت تم سن قدرت سے انکار کر وہ کن تم ام واتا تو کتو غور اتھ پہ زی تو اسنا بے جان چیز پنی پیدائش برونٹ کت حالت مز اسو تھی امیک اک مراد یہ تھی یم سات بچ اک روزان دران چھ بچہ یعنی کنسیو کران چھ فیمیل بچہ تب تک کتھ حالت سمجھ سن سو اک ٹوک ٹوک تن اک زر بس کہ زر کھوتے لوکٹ تو چھ سن تن اک سنگل سیل سپرم تے ایگ گو فیوز پانو سپرم سوری تے کہ تھے سپرم کوتا لوکٹ چھ تے پتہ تمس ڈائمنشنز تو نے مول اک آنچھ شے ہے تم حص تو یور ایگ از اک انچک 1/200 پارٹ آسان دم سے زو فیوز گان تو سپرم تو نہیں سورے بلکہ تک سپرم سے لانگ ٹیل تم ٹیل ہن لٹ ہزت آسان سو صرف مومنٹ خاطر موبلٹی خاطر اس سے پارٹسپیٹ کر ہیرم پارٹ ہیڈ ہیڈ پینٹریٹ کر ایگس مز تم پہ سب اندر کن زن تک مجھ سے نیوکلیس آسان سہ اچان ات فیمیل ایگس مز یت نیوکلیت تت اندر کی نیوکلیس مز آسان کروموزومس تو جینس یعنی کریکٹرس آسان تو یہ مجھے فیمیل یہ مت وان جوائن گھن یہ بنان اک زر یہ کوتا یہ گھن سوری فیلوپین ٹیوبن مز نا اووری ست کنیکٹڈ آسان بون فیلوپین ٹیوب اووری مز ایگ پروڈیوس گھن تم فیلوپین ٹیوب ذریعہ تم بون بسان تم کے پلسیٹنگ مومنٹ سیت سپورم آسان پن مومنٹ ٹیل تو سیلیا یم سی فلیجلا یم سی ہور کن کھسان اگر فیوز چھ گھن تو امہ سات
اِنسان چھُ فیوٗجن گوٚو یہِ چھِ اَکٕے سیل. یِہوے سیل چھِ پَتہٕ ڈاوُن وٲڈ جٔرنی بۄن کُن وَسان تہٕ اَمہِ پَتہٕ وَسان واپَس کَپٲرۍ یوٗٹرَس منٛز یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ بَچہِ دٲنہِ. تہٕ تَمہِ کِس أنٛدرِمِس یُس زَن لَب چھُ آسان وال چھُ آسان اِنٹیٖرنَل وال تَتھ چھِ وَنان اینڈومیٖٹرِیَم. تٔتھۍ منٛز چھِ ایمبیڈمینٹ اَتھ گژھان تٔتھۍ منٛز فِکٕس گژھان تہٕ روزان اَلوُنٛد کِلِنٛگ گژھان اَلوُنٛد روزان. ییٚتٮ۪ن قۄران چھِ وَنان خلق اِنسان میٲنۍ الگ تخلیٖقِس اِبتِدٲیی مَرحلَس پٮ۪ٹھ بَنوو اللہ تعالیٰ ہَن اِنسان تَمہِ نِش یُس مادِ ہِنٛدَس یوٗٹرَس منٛز اَلوُنٛد آسان چھُ یعنی اوٚتَس تامَتھ ٲس موٗمٮ۪نٛٹ کَران اورٕ ٲس سُپٔرم تہٕ ایک تہٕ وۄنۍ چھُ فیوٗز گٔژھِتھ سِنٛگٕل سیل. اَمہِ پَتہٕ چھِ اَتھ منٛز ایمبیڈ گژھان. اَمہِ ساتہٕ کیٛاہ چھُ أمِس ڈایمٮ۪نشَن اَمیُک آسان موٗجوٗدٕ تحقیٖق مُطابِق یِم زَن أسۍ وٕنۍکٮ۪س گیجٹٕس یوٗ ایس ٹی چھِ اِستعمال کَران اَلٹرٛا ساوُنٛڈ یا ایٚکٕس رے گاما ریز تَمہِ پَتہٕ باقٕے چیٖز یِم کَران چھِ أسۍ کیٹ سِکین پٮ۪ٹھ سِکین تہٕ باقٕے ایم آر آی تہٕ باقٕے اَمیُک فٔٹِلایزر اَمیُک ڈایمٮ۪نشَن چھُ آسان ڈایمٮ۪نشَن آسان بَجَر کوٗتاہ آف دَ سایز آف پِن ہیڈ سٕژنہِ پیٚتہِ سُہ تہِ کَلَس سُمب چھُ آسان اَمیُک ڈایمٮ۪نشَن. یِم سُہ یُس زَن اگر وٕچھو بٔچھنَس منٛز یہِ واریاہ دُشوٲری وٕچھتھٕے ہٮ۪کان نیکٕڈ آیہِ سۭتۍ وٕچھُن چھُ مُشکِل پِن ہیڈ. یِہوے چھُ سورُے اِنسان اَمی منٛز چھُ اِنسان پٲدٕ گژھان. أمِس نَرِ اَمہِ پِن ہیڈٕ منٛز یہِ اوس ڈیٚولَپ گژھان اَتھ چھِ ڈِوِجَن گژھان زٕ ژور پانٛژھ ٲٹھ دَہ باہ یا شُراہ سیلَس ڈِوایڈ گژھان. گوٚو أتھۍ یُس زَن یہِ پِن ہیڈ بُنیٲدی چھُ أکِس زَرَس برابر یُس أتھۍ سۭتۍ وٕچھُن تہِ تقریٖباً نامُمکِن چھُ تہٕ تَمی منٛز سورُے اِنسان پٲدٕ گژھان. أتھۍ منٛز تٔمۍ سٕنٛز نَرِ تہِ زَنٛگہٕ تہِ اَتھٕ تہِ تہٕ کھۄر تہِ کَن تہِ تہٕ أسۍ تہِ بیروٗنی اعضا نَس تہِ تہٕ کَن تہِ سٲری چیٖز تہٕ أنٛدروٗنی اعضا تہِ یعنی بۄکوَچ کرٛہَن ماز شِشنور تہِ دِل تہِ جِگر سٲری چیٖز. تَمہِ پَتہٕ تِتُے یوت نہٕ بٔلکہِ أتھۍ زَرَس منٛز یُس پِن ہیڈَس برابر چھِ أتھۍ منٛز أمۍ سٕنٛدۍ کَریکٹٲرٕس تہِ یۄس یَتھ تھوٚد کِنہٕ ژھوٚٹ چھُ سُہ تہِ أتھۍ منٛز دَرٕج چھُ أتھۍ منٛز پِن ہیڈَس منٛز سٕژ تہِ کَلَس یہِ تھوٚد آسیٛا کِنہٕ ژھوٚٹ ویوٚٹھ آسیٛا کِنہٕ زٲوِل آسہِ أمۍ سٕنٛدۍ أچھَن رنٛگ کیُتھ آسہِ یِمَن بِلوٗ آیِڈ آسہِ ہا کانٛہہ چھُ آسان بِل أچھ کٔرِتھ کانٛہہ چھُ آسان بٕلیک آیِڈ یِنہٕ کٔر کَن کِتھ چھِ کَن چھا ییٚمہِ تٔرۍ مٲلۍ سٕنٛدۍ سۭتۍ رَلان کِنہٕ ماجہِ سۭتۍ رَلان پَگاہ کَن نَس تہِ تہٕ أچھَن ہٕنٛز بَناوٹ کِژھ آسہِ سورُے چھُ أتھۍ منٛز پوٗشِدٕ. تہٕ یِم قۄران شریٖف چھِ وَنان تَمی وَنان نہ یہِ چھُ حقیٖقت بِزالے کَلہٕ لَگہِ یہِ سیٖر یہِ مَرنہٕ پَتہٕ زِنٛدٕ کَرُن چھُ اللہ تعالیٰ ہَس خٲطرٕ آسان. تِکیٛازِ تَمیُک جوابٕے تۄہہِ ییٚتہِ دُنیاہَس منٛز چھِ اَکہِ ٹیٚکہِ پٮ۪ٹھ اَکہِ زَرٕ پٮ۪ٹھٕ ییٚمِس خۄدایَس تُہۍ پَتہٕ یہِ اِنسان بَناوُن مُختلِف مَرحلو کِنۍ گُزٲرِتھ قۄران شریٖف زَن بیان کَران چھُ. گۄڈنٮ۪تھ چھُ اَتھ آسان نُطفہ تَمہِ پَتہٕ چھُ تبدیٖل گژھان اللہ کا اَلوٕنۍ چیٖز منٛز اللہ کا پَتہٕ گوٚو مُدگہ مُدگہ پَتہٕ گوٚو اِزامہ اِزامہ پَتہٕ کھوٚت لحمہ تَمہِ پَتہٕ چھُ اِنسان یہِ شَکٕل اِختیار کٔرِتھ سُہ ما یِکھ رُجُکُم تِفلہ تَمہِ پَتہٕ چھُ وَن یَتھ دُنیاہَس منٛز اِنسان بٔنِتھ اَکھ ماز لۄپنُے اوس یہِ اوس ماز لۄپُن اَتھ کیٛاہ. تَمہِ پَتہٕ أکِس خاص مَرحلَس پٮ۪ٹھ یہِ ماز لۄپُن ییٚمہِ ساتہٕ تٔمِس روح تِمَن چھِ ترٛاونٕچ وۄٹھ تُلان تہٕ اِنسان چھُ بَنان اَمہِ پَتہٕ یَتھ دُنیاہَس منٛز اِنسٲنی شَکلہِ منٛز. ییٚمِس خۄدایَس سُہ دۄہ بَنان سُہ چھُنہ آسان کوتاہ آسان چھُ آسان چھُ یَتھ تَمہِ منٛز اَتھ منٛز کٲنٛسہِ ہُنٛد رول نہ چھُ مٲلِس سُنٛد رول اَتھ منٛز نہ ماجہِ ہُنٛد. ماجہِ چھا پَتہ مےٚ کیٛاہ چھُ أنٛدٕرۍ کِنۍ بَنان یُس أنٛدٕرۍ کِنۍ بَچہِ بَنان سُہ چھا خوٗبصوٗرت کِنہٕ بَدصوٗرت چھُ سُہ بَچہِ چھا کانٛہہ اِنٹیلِجَنٛٹ اِنسان آکا دُنیاہَس منٛز اِنوال بوٚڑ ساینٹِسٹ فِلاسفَر تہٕ سُکالَر بَنَن وول کِنہٕ یہِ چھُ کانٛہہ ڈَل کانٛہہ شخص اَکھ عقلہِ ہُنٛد چور اِنسان یہِ چھا کانٛہہ ؤلی تہٕ نیک اِنسان ییٚمہِ سٕنٛز خاندانُک تہٕ علاقُک تہٕ مُلکُک ناو روشَن گژھِ کِنہٕ یہِ چھُ کانٛہہ بَدماش ڈاکوٗ اِنوال یہِ کٔمِس پَتہ نو بَڑٮ۪ن چھِنہٕ کٲنٛسہِ پَتہٕے تہٕ أمِس چھا ڈاکٹر واقف کہِ یہِ کِتھ پٲٹھۍ چھُ یا اگر سُہ ڈاکٹر وٕچھان چھُ یِمو گیجٹَن ہِنٛدۍ ذٔریعہٕ مگر تٔمۍ سُنٛد رول کیٛاہ چھُ اَتھ منٛز نہ مٲلۍ سُنٛد رول نہ ماجہِ ہُنٛد نہ ڈاکٹر سُنٛد نہ طبیٖب سُنٛد نہ کٲنٛسہِ سُنٛد بٔلکہِ یِتھ پٲٹھۍ ڈیولَپمینٹ کِتھ پٲٹھۍ گژھان. تہٕ ییٚلہِ خۄدا صٲبن یِم چھِ دُنیاہَس منٛز ہر وقت گژھان یِم زَن أتھۍ پٮ۪ٹھ اَسہِ أتھۍ مُتعلِق کَتھ کٔر ییٖتِس کالَس آسان لَچھِ بٔدۍ بَچہِ کَنسیٖو تہِ گٔمٕتۍ لَچھِ بٔدۍ بَچہِ آسان ڈیٚلِوَر گٔمٕتۍ ڈیٚلِؤری آسہِ گٔمٕتۍ یَتھ دُنیاہَس منٛز آمٕتۍ لَچھِ بٔدۍ آسان اَکہِ مَرحلہٕ پٮ۪ٹھ بیٚیِس مَرحلَس پٮ۪ٹھ گٔمٕتۍ ماجہِ ہِنٛدِس حِکمَس منٛزٕے. مگر أسۍ وٕچھان یہِ عمل تہٕ گوٚو یہِ کوٗتاہ ایٖزی چھُ پانَے تہِ ما گژھِ ایٚکسِڈنٛٹ ما چھُ ہَن تہِ ما یہِ چھا ایٚولیوٗشَن کہِ ذٔریعہٕ گژھان یہِ نہٕ چھُنہٕ یہِ چھُ اِنکَنسیٖویبٕل. مےٚ چھُ تۄہہِ ووٚنمُت مےٚ چھُ ایٚولیوٗشَن پوٚرمُت ؤری واد وٕنہِ چھُس سٹیڈی کَران آرگینِک ایٚولیوٗشَن چاہے ڈارونِزٕم یا نِیو ڈارونِزٕم
یا تَتھ بُنیادَس پٮ۪ٹھ دوٚپمُت کِژھ تحقیٖق گژھان چھِ، مگر کُنہِ لِحاظ چھُنہٕ یہِ کَنوِنسِنٛگ کہِ سورُے کیٛاہ آسہِ بیٚیہِ ایٚکسِڈنٛٹ ہَن تہِ منٛگہِ اَتھ تیوٗک زَرٕ أتھۍ منٛز نَس أتھۍ منٛز کَن، اَمہِ پَتہٕ ڈیولَپ گژھان پَتہٕ ماجہِ سۭتۍ منٛز بٕلَڈ سَپلاے ذٔریعہٕ أمِس غذا مِلان، موج غذا کھٮ۪وان تَمیُک اَکھ حِصہٕ أمِس واتان خوٗن کہِ ذٔریعہٕ، اَمہِ پَتہٕ أمِس اعضا بَنان آرگنایزیشنَس أکِس مرحلَس پٮ۪ٹھ اَتھٕ کھۄر نِکہِ نِکہِ کھۄر بَنان، ٹِچ بوٹَن دِل بَنان، کرٛہَن ماز بَنان، یہِ چھےٚ پٔتمیو ساسہٕ بَدیو لَچھِ بَدیو ؤری پٮ۪ٹھ یہِ عمل گژھان ییٚمہِ ساتہٕ اِنسان وجوٗدَس منٛز، یِہوے چھُ اِنسان یُن معاملہٕ، یہِ چھُ حیوانَن سۭتۍ یِہوے معاملہٕ، کُلٮ۪ن کَٹَن سۭتۍ یِمَے مرحلہٕ گُزران، تہٕ یہِ ہیٚکیٛاہ ایٚکسِڈٮ۪نٛٹ ٲسِتھ، یہِ چھُ اَکھ مربوٗط کاڈِنیٹِڈ ایٚفٲٹ اَکھ، تہٕ یہِ ضروٗری گژھِ آسُن، یہِ چھُ تیُتھ مارل بَچہِ سٕنٛز پیدٲیِش یَتھ دُنیاہَس منٛز مِریکٕل اَدَر مِریکٕلٕز، موجزَن منٛز ساروی کھۄتہٕ تھوٚد موجزٕ چھُ أکِس بَچہِ سٕنٛز پیدٲیِش، مگر اَسہِ چھِنہٕ اَمِچ اہمیت زانان، تِکیٛازِ اِنسانَس چھِ اَکھ کَمزوٗری بُنیٲدی طور، یُس چیٖز سُہ دۄہَے دۄہَے وٕچھِ تَمِچ اہمیت چھَنہٕ تٔمِس برونٛٹھ کَنۍ روزان کینٛہہ تہِ، ییٚمہِ ساتہٕ کانٛہہ چیٖز بوٚڑ چیٖز گۄڈنٮ۪تھ رٔٹۍ تَمہِ ساتہٕ تٔمِس تَمِچ خبر کیٛاہ، پَتہٕ ییٚلہِ اگر تٔمۍ دۄہَے دۄہَے وٕچھ وارٕ وارٕ پَتہٕ تٔمۍ سٕنٛز اہمیت گَٹان، یَتھ منٛز دُنیاہَس منٛز ییٚمہِ ساتہٕ گۄڈنٮ۪تھ اَسہِ کَمپیوٗٹَر وٕچھ أسۍ ٲسۍ تَڑپان، مےٚ چھُ یاد سُہ دۄہ ییٚمہِ ساتہٕ بَچپَن کِس أکِس مَرحلَس پٮ۪ٹھ گۄڈنِچ لَٹہِ وٕچھ کَمپیوٗٹَر کیٛاہ وٕچھ ہا بہٕ، تَمہِ ساتہٕ ٲسۍ نہٕ کَمپیوٗٹَر، ییٚمہِ ساتہٕ گۄڈنِچ لَٹہِ مےٚ تہِ وٕچھمُت چھُ یہِ کیلکُلیٹَر 2 is to 4 2 is to 4 500 مَلٹِپٕلاے بَے 1000 یہِ 10,000 یہِ کوتاہ، یہِ اوس مطلب گۄڈٕنٮ۪تھ چھُ یہِ کیٛاہ، یہِ نہ چھُ وۄنۍ چھُ أسۍ ٹیٖٹہٕ دِوان چھُ جواب دِوان سُہ ضرب تہِ جمع تہِ تقسیٖم تہِ روٗ اَنڈَر روٗٹ تہِ کَم تانۍ تہِ بَلہٕ، تہٕ یہِ اوس مِریکٕلَس منٛز بہٕ چھُس دَپان بہٕ تہِ اوس مےٚ اَکھ دۄہ یاد کہِ أسۍ ٲسۍ یَتھ دُنیاہَس منٛز بَسان تھٲڈ وٲلڈَس منٛز روزان، سانہِ خٲطرٕ اوس یہِ مےٚ اوس أکۍ دوستَن اوٚنمُت بَچپَنسٕے منٛز أکۍ نیٚبرٕ پٮ۪ٹھ اوٚنمُت کیلکُلیٹَر، حالانٛکہِ سُہ چھُ آز کیلکُلیٹَر چھُنہٕ شُرِس فِکرِ کھَسان، آز دُوُہ ژوٚوُہ بَجہِ ٹِپ ٹِپ آسان کَمپیوٗٹَر چَلاوان، موبایِل فونَن پٮ۪ٹھ سٲری بَنان، تہٕ تَمہِ ساتہٕ کوٚت اوس باسان کہِ وۄنۍ ساتہٕ دۄہَے دۄہَے وٕچھ وۄنۍ چھَنہٕ تَمِچ اہمیت تہِ، ییٚمہِ ساتہٕ گۄڈنِچ لَٹہِ موبایِل فون وٕچھ تَمہِ پَتہٕ ویٖڈیو کال، کانٛہہ چھُ اَمریٖکاہَس منٛز، کانٛہہ چھُ آسٹرٛیلیاہَس منٛز، کانٛہہ چھُ اٮ۪نٹاکٹِکاہَس منٛز، کانٛہہ چھُ ساوُتھ نارٕتھ پول ناروییَس منٛز، کانٛہہ ساوُتھ پول نِوزِلینٛڈَس منٛز، ٹِپ چھُ بَٹُن اَمہِ پَتہٕ شَکٕل، گۄڈنِکٮ۪ن دۄہَن اوس باسان تَجُب فیس یہِ کِتھ پٲٹھۍ یہِ کَپٲرۍ آیہِ شَکٕل، موبایِل فون چھُ یہِ اَتھ ہیٚکہِ کَنٮ۪کشَن تھٲے آواز آیہِ یہِ کَپٲرۍ آیہِ آواز، آواز اوس برونٛٹھ مِریکٕل ٲسۍ باسان، اَمہِ پَتہٕ ییٚمہِ ساتہٕ أتھۍ منٛز ویٖڈیو کال آیہِ شَکٕل، یہِ ؤنۍتو یہِ کَپٲرۍ آیہِ، یا ہوا منٛز، یہِ اوس آسمان، یہِ پھُٹا زٔمیٖن، نہ چھِ تار، نہ چھِ کانٛہہ کَنٮ۪کشَن پَنُن، یہِ شَکٕل، مگر پَتہٕ ییٚلہِ بار بار روٗد آز باسان آرڈِنٮ۪ن آز لۄکُٹ شُر سَڑکہِ پٮ۪ٹھ آسان گِنٛدان، بَچہِ نِک آسان پَنُن ٹِپ ٹِپ تہٕ وٕچھان ویٖڈیو کال، تہٕ تِتھَے پٲٹھۍ چھُ اِنسان اَسہِ بوٗز وٕچھان بَچہِ زٮ۪وان، اَسہِ چھِ پَتھٕے، اَسہِ باسان بَچہِ زاو کیٛاہ حظ مےٚ چھُ حظ کوٚر، اَدٕ حظ مُبارک ہَتھ ییٚتہِ پھِرِ، اَدٕ حظ مُبارک حظ یِوان حظ کھیزیو کیٚنٛہہ، اَتھ کٔرۍزیو کیٚنٛہہ پرٛوگرامہ، کیٚنٛہہ مجلسہ عقیٖقہ مَنٲوزیو یا بیٚیہِ کانٛہہ پارٹیا دیٖزیو، تہٕ بَس مۄکلہِ یا مُبارکَس گٔے تہٕ مۄکلہِ، اگر یہِ سَنو یہِ بَچہِ ییٚمہِ ساتہٕ بَچہِ زٮ۪وُن بَچہِ گژھِ اَتھَس منٛز رَٹُن، اَمہِ پَتہٕ سَنُن أمۍ سُنٛد اَتھَن تہٕ کھۄرَن، یِم زَن یہِ تہِ تہِ کھۄر اَتھٕ اَتھٕ، یِم کِتھ پٲٹھۍ بَنے، یِم کَمہِ پٮ۪ٹھ بَنے، یہِ بَچے وٕچھان أمۍ سٕنٛز أچھ چھِ، یِم أچھ کِتھ پٲٹھۍ بَنے، یہِ چھِ یَتھ وَنان چھِ أسۍ مِریکٕل اَدٕ مِریکٕل، أمۍ سُنٛد دِل یِتھ پٲٹھۍ دِل چھِ دَڑکان، دِل کیٛاہ چھُ نٮ۪ٹھ یہِ اوٚنٛجہِ ٹینڈِس سُنٛد تہِ مہ چھُ، یُتُے پیوٗنٛت چھُ دِل یِہوے دَڑکان، یِہوے چھُ اَتھ منٛز یہِ کیٛاہ چھِ وَنان یِم آرِکٕل تہِ تہٕ وٮ۪نٹرٛکٕل تہِ، اَتھ چھِ آرٹِز تہِ کَنٮ۪کٹِڈ تہٕ وینٕز تہِ، صاف بٕلَڈ تہِ یِوان تہٕ گَنٛدٕ خوٗن تہِ چَلان، اَمہِ پَتہٕ شِشنور کوتاہ چھُ أمِس، یُس ٹھَپ ٹھَپ کَران چھُ، آکسیٖجَن چٮ۪وان چھُ، شاہ کھالان پَتہٕ اَتھ بٕلڈَس صاف کَران، أمۍ سُنٛد بۄکوَچ کَم پیٖنٛت چھِ أکِس زَرَس بَرابَر أکِس بۄٹ ٹِچ بۄٹہٕ کھۄتہٕ لۄکُٹ، اَمہِ پَتہٕ یِہوے فِلٹرٛیشَن پٕلانٛٹ چَلان، أمِس کَم نَو زارِ بَچَس، یہِ چھُ پیشاب تہِ کَران أمِس ساتہٕ، یہِ چھُ دۄد تہِ چھَوان ایلِمٮ۪نٛٹرٛی کَنال، أمۍ سُنٛد میٛادٕ کیٛاہ چھُ، أمۍ سُنٛد کرٛہَن ماز کوتاہ بوٚڑ چھُ، تہٕ یہِ کوتاہ مِریکٕل چھُ، تہٕ ییٚمِس اللہ تعالیٰ چھُ وَنان چھِ ییٚمِس نہٕ زِندگی بارِ موتَس پٮ۪ٹھ یقیٖن چھُ تٔمۍ سۭتۍ چھُ جواب ییٚتہِ دُنیاہَس منٛز أمِس مَرنہٕ پَتہٕ زِندٕ گژھنُک، سُہ وٕچھتَن ترٛٲے تٔمۍ سُنٛد مَرنہٕ پَتہٕ زِندٕ گژھنُک گوٚو بیٛاکھ مَرحلہٕ، سُہ وٕچھتَن گۄڈٕ سُہ پانہٕ تٔمۍ سٕنٛز تخلیٖقُک آغاز تہٕ اِبتِدا کِتھ پٲٹھۍ چھُ گوٚمُت تہٕ کَمو مَرحلو کِنۍ چھُ گُزرومُت، اَمہِ پَتہٕ یِہوے ساینٹِسٹ، یِہوے چھُ سکالَر، یِہوے چھُ آسمانَس کھَسان، یہِ چھُ زوٗنۍ تہِ مارسَس پٮ۪ٹھ تہِ کھَسان، یِہوے چھُ بَڑٮ۪ن بَڑٮ۪ن اوٚبزرویٹرین پٮ۪ٹھ سورُے سٹیڈی کایِنات کَران، یِہوے چھُ بوٚڑ سٔرجَن بَنان، تَمہِ پَتہٕ چھُ مایکروسکوپِک سٔرجٔریٖز کَران،
Am put yoi historian te archaeologist ban kus yozun am zar per banyo yel yusahal go icharo tem se khoda is cha mushkil jo jan pat em sat aaj duniya sa pat banyo 5 kilo 6 7 kilo 7 kilo ay put yoi mot em is per ye pat be dwar tul su cha mushkil kin godnat yel ni tinos when he was almost nothing at quran shivan cha lang yakut shay maskura insan chashnu sumarul guzrum tem sada so ka bi zikr kan chiz us os cha one hoy insan chuke one hoy ket pada one na ma ibtade ma ma jin shikmas men start gasan development tem sat one hoy is katr cha katr asan katr se acho boz ma support me na acho boz ket agis katr asman ja kan lachm support must ăs vă nu tuk, suche kitab pe vă întreabă, kitab pe full stop, sui ne poți nești, tuk. Măgăr, ești am khut locut. Tu, crăbni zic, naav din vă, dumă zic, naav. Ata ce naav din laie, că e? El tăi pe tuk, Allah trebuie să ac insan tăc de cărn. Tu, tăi mi se nici, mușcul, dubar păd cărn. Ita e, e, ah, dili, ita e, cura ce, baki, e, biological evidence, tăi pe baki evidence, ce? Moral to spiritual evidences teche, legal evidence teche, har ka evidence in favor of life hereafter. Yen zindagi baad maut na asas pet, he kone ka khatmi dalil dit siwai dawa bebuniyad theories, hypotheses, andaz, atkal. Quran shifti bana zaman le dina kafaru yem hakas inkar karan bolche dawa karan. Anna yu asu ki har giz in yem dubara tulun te zindi karne. Kul tu farma yuman. Ey nebi sallallahu sallam bala kya zindi? Zorur in zindi karne. Belki var rabbi farma yuk meyniz parvati karsun kasam. Tekiz paygambar suna sen in aynul yakin. Hakul yakin. İlmu ilmun yakin te. Aynul yakin te hakul yakin. Tekiz temiz nüşü paygambar sen su ilim asan. Sumut insani ilim. Scientistun ilim. Ağız çudu pagagisrat. Newton's theory as as lagut khatwari panchawari ki sas no where Einstein's theory as to paga statika reject karan refute karan wo as banar winch bana big bang it as no tahqiq asan tat mun mato izan ye no observatories ay tran 15 lakh kilometer 15 lakh mil zahir kanch kaam karan nis sari khud bad telescope izan NASA launch kar as پانچ شرط تو ون ہی تم پن ریزلٹ سوز اک مرلاو ابد دس مز ون تحقیق چلا ون کو ہاتھ میں ایون دیسے ایون تھیوری اف بگ بینگ از ان ڈینجر یو اس اس قابل قبول پتہ سنت یہ مست مس علم یہ چ اد ورک پیغمبر اس سام ذالک کتاب لا رہے فی اس خدا اس کلام اس ان کریٹر چ سسٹینر چ نریشر چریشر ارگنائزر کوارڈینیٹر مینیجر اف ایوری تھنگ Sorry, this is the time of ilm, it's perfect. It's the time of Sudri, Peygamber is ilm, it's as a binyad, it's as ilm al yakin, aydul yakin, the haqul yakin is basis for it. It's a shokuk shvat, it's baal atar, it's time of shvaman, yim kya wana yim haqas inkar karan, well, ki min har giz bhe dubar merit zindh karan, kul, tu informa yim man, bala, kya jana, varabi, anabi sallallahu sallam, tu informa yim, me panis parvarika sun, kasam, yini it is with confidence, full athod sabote wana, latu vasuna, kya jana, zoru yutul te, meanis parvarika sun, kasam, tu yi zoru ta, tulna. Tu inkar kerte ya ikrar kerte tu mante ya mat mante tu yu zarur tulna is paigam se knowledge na doubt free knowledge tem tak khalq kainat se direct connection asan so the perfect ilm la tu asan zarur yu tulna suma la tu nabiuna bi ma'amil tum tam pata yu tu yu tulna te zind karna bas pat na sant phera gindan asan gindan balki yu tu ba khabar karna tam si kya sat ya dunya sun karana se ba khabar gon matlab se information yasi din information matlab ko to to ye ba khabar kar tani mutabik e to jazat saza te den is tani khatra jo tayar chahe to ye man to agar tu man hu sost hai behtri agar tu man hu na tam pat to whether you accept it or not tu mat man to mat tam pat sumar zindagi asan tam pat ye tu tul tam pat ye tu ba khabar kar pa amal nis tam pat matlab ko tam pat ye to hai tani mutabik ya reward den na to punishment den
vadali karallah yesir. Deci Allah tayi basa mariz ketmeksin. Heç ha mümkün. Nə üçün mümkün? Yüzü tuğunu qalatırsan da panne naqis aqli hinzeri. Belki vadali karallah yesir. Allah tayi basa mariz ketmeksin. Asan. Ona gətə düşsəm ki asan ket polçu. Bu çu panne paydaşı. Tu ket polçu panne mit. Yeli su marhal qodaysın qatır asan go. Ekiz dost mə karor budlu dünya dünyasında iman zaman. Banan insan nəyin insan. Təmsi xətir yıl yıl su çiz amal asan go. Timi insan pat mărit bezind karun su kad go mushkil tam sin khadr isliye ki paigam yon din fa aminu billah bas bun chu mok toy ani iman insi khuda is par yudan toy haqiqat wat na chu panin iman paigam maran zari ani tam si pat iman tam si allah tas var rasuli beni tam sin rasulan pat iman yust toy tan tam sin su ilm to beim khabar wat na chu haq is par mabni وَنُورِ الَّذِي أَنزَلْنَا بَيْنَ الْإِيمَانِ يَتْنُورَس پر جس طرح نازل کر یہ نور من نازل کرن کو قران یم کی انی گٹمز گواش جہالت اسمز یتمزن حقیقت ایاں سبدان چ تب انی تو یتنورس پر تیم ات گاش پر ایمان یس اسی نازل کر والله بما تعملون خبیر تے مگر زین سیدی اللہ تعالی با خبر تم نسی کیا ساتھ کران کراون چھو یوم یستدو تت یہ تو چھو تے دوس انکار کرن جے مرض انوسٹ لیکن کہن پتہ انکار کرن پنی مفروضاتن پر مبنی دعوی کرن اس من زندہ کر نہ تو یہ زندہ کر بلا و ربی تو فرمائی من ضرور تے بے مینس پروردگار سن قسم تو یہ زندہ کر ضرور ام پر سو اسی یوم سدو تو منی یا مت منی یجمعکم لیوم الجمع یم دوستو اللہ تعالی تو جمع کر تم دو زن بول اجتماع دو اس یزن اتن دی اف گریٹسٹ اسمبلی اتا ون یوم جماعت کے تم تو اسا اجتماع اجتماع ملگو لوکن جمع گسن یتن انچ انگلش من گریٹ اسمبلی تے تم تو اسن سری جمع کم آدم سن وقت پٹے تک کی آمد کس دوسا یم تے اسن آمد چاہے تم تون تا دا کرور کا جس مکس 18 بز بسن اس بونٹ کٹے آئے پتن یتن ساس بجن ورن کٹے آئے لاش بجن ورن ایم پد ونچ پد کی آمد کری تے تو تسا کہتے ہیں یا اس day of greatest assembly yaum ya sudo indo te zindi yukan ya jma'ukum li yaum al jum'a yam jama yam do te su allah tra to am bad zabardast sar kon bad istima ke to zind zind kar zalika yaum tagabun ya su do su zindi yot kar ne fun patkan bayan karna ba khabar zindi yot ne ke ba to bhi ba khabar karna ba khabar yot ne ke yetno so wazat man ya khar ji tagabun ko zianun ta har تقابل مطلب گو نفع تہ نقصان دو اس یم دوزن ہر کس تعریف کرے یہ دنیا اس میں نہ کور سوزا میں خطر نفع کہ سوز میں خطر برباد تہ نقصان بان تا دنیا مز بان یور یت دوبار زندگی سے قیام تک دو اشا میں خطر ہار کہ نش میں جیت اشا میں ڈیفیٹ کہ نش میں وکٹری یہ نہیں تم دو یاسی یم تقابل گو سی ہار جو تک دو اس یم دوزن چھاٹ جن الگ الگ یم یم ومن یؤمن بالله تے کہتا ہم لیکن خارجیت کے تمام سب نفع نقصان کے تمام گزر زہر ومن یؤمن بالله و یعمل صالحا و یوس جنتن ایمان اس ان مت اس ابز خدا اس پر یوس پد کرن ولت رہنمائی عطا کرن ولت تا بد مری زند کرن ول اس تمس خدا اس یوم ومن یؤمن بالله یوس امس ازیم خدا اس پر ایمان ان ول و یعمل صالحا ایمان یوت نہ ایمان یوت کہتے کہ بچے یوت ان تاس سب سن چیت اسن جس عمل دین یکفر عنه سیئاتی تمن نشکر تم دو تین دی خطر اس وکٹری تگابون دو اس مگر تین دی خطر اس جیو تک دو گی تمن خطا لگ جس تے اسن تمن کم تو تم کر نظر انداز اللہ تعالی بخش ایک معاف کرے مٹا ایک تم پت و یود کھلو جناتن تازی من تا تل نہ تم پت کرے داخل تمن باغن مس یم مس نہر تو جوی اسن روان دوا یعنی آرام دہ اس جائے تمن اس انعام یم کیا جی اسن یم تگابون ہارت جیتو گو یا اس دو نفع تو نقصان اندو ظاہر گیس تو مگر کنی کدر نفع گو تین کدر ومن یومن باللہ ومن یوم باللہ ولی عمل صالحا یم دن ایمان اس دن واقعی اللہ ترس پر تم سس قدرت اس تم سس عظمت اس پر تم سس نبیان پر ایمان سن سر شامل تین دس تم سس کلام اس مجھے نور اس تن نزل کور امیش اس ان ایمان یو تو انو زندگی بعد موت اس پر تس ایمان ہی نپر یقین تے اسس تم پر وہی عمل صالحا تم مطابق اس رس عمل تم من اگر خطا لگ جس اس لوکت لوکت جم تم کر سن نظر انداز وہ یکفر عنہ سیئات تم مٹاوے تکیز ان الحسنات یزیبن سیئات چنا آت قرآنی آت دستور اکسونتی لاگی یعنی مومن ایمان مکمل تھیوت
تمس خطا لگزس گسان چ خطا بغیر چھن کا امبین چھ پروٹیکشن ام تم بغیر ہکس خطا لگزس لوکل موڈ نین پٹ پوشیت پر لوکل گنا بول گنا سرج سبد مگر یم سن بہتر مجبور یوزن اس پرفیکٹ ایمان تے اعمال سره تمس کر اللہ تے میتا اس برائی سرت سیت و یود کلو جنات کرس داخل تمن باغن مز آرام دے جان مز تجریم تا اتل نہ اس سے تصور دن کتر نہ تم باغ کی تے اسن تم جائے کی اسن سو بیونڈ ہیومن کمپریہنشن سو ایکون انسان دے ماک ایک سو سوچ تھی تے سو اس تمن باغن مز تجریم تا اتل نہ ریم مز نہر تے جائے اسن روان دا یعنی آرام آرام خالدین فیھا ابدا تت روزن تم ہمیشہ ہمیشہ کتر تت اس اینڈ تم تین آرام آسے شاس نہ کا اند کا سلسل گژھ نہ من منقطع کیت تکہ ذالک الفوز لجن یہ ہے تو بڑ کامیابی یہ زن کی من میل یہ گئی یم گئی زینن ولت جی تی ہند کتر یہ مت تقابن تو شنا ہارت جی تو دو نفع تو نقصان تو یم گئی زن وکٹری حاصل کرن ول کامیاب انسان گئی یم یمو زن اللہ تعالیٰ انعامن ہز بارش کر ات برق ولدین کفر ویمو زن انکار کر حق زانت مانت خدا سن ذات است عظمت دل کائنات زر زر اللہ تعالیٰ سن آسنک کو یوت نہ نشاندہی کران بلکہ اللہ تعالیٰ سن عظمت تو قدرت بالکل برملا اظہار کران چھ تم پت فکر تران کہ خدا تعالیٰ یس کائنات یوتا عظیم چھ یم زر زر یوت عظم اٹم پیٹھے سو نان لیونگ تھنگ تمہ پہ لیونگ تھنگ بیکٹیریا تو وائرس پہ بلو ویلن تم تو بڑے بڑے زن اتھ پہ غور کر تمہ تران فکر یہ گئی مخلوق خالق کوتا عظیم آ مگر اس ام پتہ یمن حقیقت وچت تہ سمجھت انکار کر تم گئی ولدین کفر وہی ملک زن حقیقت سے انکار کو خدا سے انکار یا خدا سے قدرت عظمت یا تم سن مرنے پتہ زندہ کرنے سے انکار اس کورمت تم مطلب گو تہند اعمال آن ہمن اعمال برعکس تم آن نیک یم گئی باد تم آن رت تم ہم آن مومن آن مربت مدد کرن ول یور آس بیا جمع تم آن سود کھار غریبن ہند خون چن ول تو غرض ہر لحاظ اس تہ زندگی تو انداز ہی مختلف ومن ولدین کفروا وکذبوا بآیاتنا وہی ملک حقس انکار کر زینت میں بے جٹ لائک سن آیات آیات مطلب گو اک یہ تھی زمین آسمان حدیث میں بیان آمد کر تل کر آیات من آیات اللہ یہ زمین تھی آسمان یہ سیار تو ستارہ یم جاندار تو بے جان چیز یم حیوان تو انسان انسان اک پزو اوش تو کان اندرون بیرون یم چھ ساری اللہ تعالی سن عظمت نشانی یمو زن یم وچھت یمن انکار کر تو آیات مطلب دویم مطلب گو اللہ تعالی سن احکامات تعلیمات یم زن نن ونا یمن انبیان ہن ذریعہ تمن تہ انکار کر فاولائک اصحاب النار تم کر پانے منتخب جنت وقت ٹھکر جہنم وقت اختیار کر اس لیے تہن منزل چھ نار خالدین فیہا یت مز تم ہمیشہ روزن و بئس المصیر تو یہ اس بدترین ٹھکان روزن یہ گئی ہار تو جیت یت پیٹھ کن بیان کرنا ذالک یوم تغابن یہ اس نفع تو نقصان واضح کرن کو دو یہ اس ہار تو جیت ظاہر کرن دو سو سب ظاہر تم دو صدق اللہ العظیم و صدق رسولہ النبی الکریم والحمد لله رب العالمين.